تعالى في كتابه الحكيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء إلى الآخر. وقال عليه الصلاة والسلام: النكاح من سنتي، من رغب عن سنتي فليس مني. تمام تعریف، تحمید، بزرگی، برتری تمہِ مجلس ہٕنٛدِس آغازس منٛز تٔمِس وحدہ لا شریک رب الکائناتس، ییٚمۍ اللہ تعالیٰ ہن تمام کائنات پٲدٕ کٔر اور تمہِ پتہٕ بنٲوۍ أسۍ بحیثیت مسلمان، اور بحیثیت مسلمان بنٲوِتھ بنٲوۍ أسۍ اُمتی آقائے نامدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ، یُس ٹوٹھ پیغمبر سون، ییٚمۍ اَسہِ تتھ وتہِ پٮ۪ٹھ ترٛٲے، ییٚمِچ روتل تہِ دۄہلہِ ہٕنٛدۍ پٲٹھۍ پرٛزلوُن تہٕ تابناک چھِ۔ کیازِ فرموو رسول اللہ صلی اللہ علیہ وسلم، مےٚ تھوٚو نہٕ کانٛہہ سُہ معاملہٕ زندگی ہُنٛد یا ٲخرتُک یُس مےٚ باونٕے تھوٚو، ییٚمہِ کہِ کرنہٕ سۭتۍ تُہۍ جنتس وٲتِو اور ییٚمہِ کہِ نہ کرنہٕ سۭتۍ تُہۍ جہنم نِش دوٗر گٔژھِو۔ یعنی پوٗرٕ رہبر تہٕ رہنما چھُ سون آقائے نامدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ لاتعداد درود السلام، حمد ثنا پتہٕ آقائے نامدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتس پٮ۪ٹھ تہٕ آلس پٮ۪ٹھ۔ حمد ثنا تہٕ درود سلام پتہٕ أسۍ چھِ وٕنکیٚس تتھ محفل منٛز تہِ جمع، یۄس نکاحٕچ محفل چھِ، یۄس بابرکت محفل چھِ بیان کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلمو۔ کیازِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، النکاح من سنتی، نکاح چھُ میون سُنت۔ تمام یِم تہِ کامہِ أسۍ کران چھِ، تِمن گژھِ آسُن ثبوت از دربارِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے نکاحٕچ محفل تہِ چھِ، یتھ تہِ چھُ ثبوت اسہِ میلان آقائے نامدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم نِش، ییٚمہِ ساتہٕ فرماوان چھُ، النکاح من سنتی، یہِ نکاح چھُ میون سُنت۔ مگر کُنہِ تہِ سُنتس فرموو نہٕ رسول اللہ صلی اللہ علیہ وسلم یہِ، من رغب عن سنتی، ییٚمۍ یہِ سُنت ترک کوٚر، ییٚمۍ یہِ سُنت ترٛوو، فلیس منی، سُہ چھُنہٕ اَسہِ منٛز کینٛہہ۔ یہِ فضیلت تہٕ احترام چھُ صرف نکاحسٕے یوت۔ یہِ نکاح چھُ اکھ عظیٖم رشتہٕ اکھ، یُس دۄن خاندانن درمیان چھُ پٲدٕ اکھ پاکیزٕ زندگی گُزارُن توفیق دِوان۔ کیازِ امہِ پتہٕ یُس یہِ خاوند تہٕ أمِس خاندارِنۍ چھِ آسان، یِم چھِ أکِس اکھ سٕنٛدۍ رفیق، دُکھ دردٕکۍ سٲتھی تہٕ غمخوار آسان۔ اور اگر یِم پوٗرٕ اتھ دیٖنس پٮ۪ٹھ پنٕنۍ زندگی بسر کرن، یِمن دی اللہ تعالیٰ سکوٗن تہٕ اطمینان۔ اللہ تعالیٰ کٔرِن یِمن دۄنوٕنی سکوٗن تہٕ اطمینان نصیب۔ اور یہِ نکاح چھُ سُہ سُنت، یہِ چھُنہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ پٮ۪ٹھے سُنت آمُت کینٛہہ، بلکہِ باقٕے پیغمبرن تہِ بنٲے اللہ تعالیٰ ہن نکاح وٲلۍ تہٕ اولاد وٲلۍ۔ کیازِ سورہ رعدس منٛز فرماو رب العالمین، ولقد ارسلنا رسلا من قبلك وجعلنا لهم ازواجا وذرية۔ یعنی اسہِ حض کٔر تۄہہِ برونٛٹھ تہِ نبی مبعوث یا رسول اللہ صلی اللہ علیہ وسلم، اور تِم تہِ بنٲے أسۍ اولاد وٲلۍ، یعنی تِمن تہِ ٲس خاندارنی، تِمن تہِ ٲس اولاد۔ اور نکاح چھُ نصف دیٖن، کیازِ فرموو آقائے نامدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت انس رضی اللہ تعالیٰ عنہ کران روایت کہ رسول اللہ صلی اللہ علیہ وسلم فرموو، اذا تزوج العبد فقد استكمل نصف الدين فليتق الله في نصف الباقي۔ ییٚلہِ ہسا اکھ انسان نکاح چھُ کران، أمۍ سُنٛد نصف دیٖن چھُ مکمل سپدان اور أمِس پزِ باقٕے نصفس متعلق اللہ تعالیٰ ہس کھوژُن۔ شُمار فوائد بیان کٔرمٕتۍ رسول اللہ صلی اللہ علیہ وسلمن۔ یعنی قرآن حدیثس اندر چھِ بے شُمار فوائد امہِ نکاحٕکۍ، کیازِ نکاحس منٛز چھُ سکوٗن۔ اللہ تعالیٰ فرماوان، "هو الذي خلقكم من نفس واحدة وجعل منها زوجها ليسكن إليها۔" سورہ اعراف کہِ حوالہٕ اللہ تعالیٰ فرماوان کہِ یہِ اللہ تعالیٰ چھُ سُے ذات ییٚمۍ تُہۍ أکسٕے جانس نِش پٲدٕ کٔرِو۔ یعنی یُس نکاحٕکِس خطبہٕ کِس گۄڈٕنِکسٕے آیہ کریمس منٛز چھُ رب العالمین فرماوان، "یا ایھا الناس اتقوا ربکم"، یعنی اے لوٗکو کھوٗژِو تٔمِس رۄبس ییٚمۍ تُہۍ أکسٕے جانس نِش پٲدٕ، یعنی حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ یۄس مےٚ گۄڈٕنِچی آیت پٔر، "اتقوا ربکم خلقکم من نفس واحدہ"، تٔمۍ أکسٕے جانس نِش تُہۍ پٲدٕ کٔرِو، "وخلق منها زوجها"، تٔمِس نِش کٔرِم واریاہ بے شُمار مرد تہٕ مستورات پٲدٕ۔ یعنی حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس نِشٕے کٔرٕن حضرت حوا علیٰ نبینا علیہ الصلوۃ والسلام پٲدٕ، یعنی تٔمۍ سٕنٛز گرٕ واجِنۍ، تٔمۍ سٕنٛدِ پٮ۪ٹھ درٛاے پتہٕ ییٖژاہ ذُریت۔ یعنی نکاح، یعنی نصف دیٖن چھُ امہِ سۭتۍ مکمل گژھان، اور امہِ نصف دیٖن سۭتۍ، یعنی تُہۍ کٔرِو یہِ نکاح، امہِ سۭتۍ چھُ تُہُنٛد نصف دیٖن مکمل گژھان، اور سٲری یِم تہِ پیغمبرانِ عظام آیہِ وٕنیُک تام، تِمو کوٚر نکاح، تِہُنٛد یہِ ہسا تِم بنے بیوی وٲلۍ، بچہٕ وٲلۍ، یعنی اولاد وٲلۍ تہٕ خاندارنہِ وٲلۍ بنٲے تِم رب العالمیٖنن۔ اور نصف دیٖن چھُ مکمل گژھان، پتہٕ پزِ کھوژُن أکِس بندس باقٕے نصفہٕ کھۄتہٕ۔ اللہ تعالیٰ ہن کٔرۍ تُہۍ أکسٕے جانس نِش پٲدٕ، چھُ اللہ تعالیٰ اتٮ۪ن ژٮ۪نوَن دِوان گۄڈٕنِکِس آیہ مبارکس منٛز، تُہۍ کٔرِو اللہ تعالیٰ أکسٕے جانس نِش پٲدٕ، کیازِ تۄہہِ گژھِ نہٕ یہِ گُمان روزُن کینٛہہ، اکھ چھُ اکہِ زٲژ ہُنٛد، بیٛاکھ چھُ بیٚیہِ زٲژ ہُنٛد، یہِ گژھِ نہٕ اتٮ۪ن روزُن یِہان کینٛہہ۔ یہِ چھُ اکے زٲژ منٛز کٔرِو تُہۍ أکسٕے جانس نِش کٔرِو، تٔمِس نِش بنے بے شُمار پتہٕ مخلوق کٔر رب العالمیٖنن عطا۔ اور یہِ گژھِ نہٕ أکِس انسانس گُمان روزُن، ہُمِس چھِ ذات الگ، ہُمِس چھِ ذات الگ، مگر اللہ تعالیٰ ہس نِش چھُ بہتر تہٕ افضل سُے، "ان اکرمکم عند اللہ اتقاکم"۔ اللہ تعالیٰ ہس نِش چھُ بہتر سُے ییٚمِس منٛز زیادٕ تقویٰ آسہِ، یُس زیادٕ آسہِ اللہ تعالیٰ ہس کھوژان۔ یعنی ذات پات گۄڈٕنِکسٕے آیتس منٛز اللہ تعالیٰ منسوخ کران کہِ ذات پات نسا چھنہٕ کِہیٖنۍ، ذات پات چھنہٕ اتٮ۪ن، بالکل چھِ اتہِ مۄکلان کہِ تُہۍ ہسا کٔرۍ مےٚ أکسٕے جانس نِش پٲدٕ، تٔمِس جانس نِش بنوو مےٚ تمام ذُریت، تمام ذُریت پھٲلٲو مےٚ تٔمسٕے جانس نِش، اس لیے نسا چھُ تۄہہِ ذات پات، کانٛہہ آسہِ بٹ، کانٛہہ آسہِ ڈار، کانٛہہ آسہِ گناے، یہِ بنوو مےٚ صرف تعارُف خٲطرٕ۔ مگر اللہ تعالیٰ سُنٛد مقبوٗل تہٕ بہتر چھُ سُے، "ان اکرمکم عند اللہ اتقاکم"، یُس اللہ تعالیٰ زیادٕ آسہِ کھوژان۔ امہِ نکاحٕکۍ فوائد کٔرۍ بے شُمار بیان قرآن حدیثس اندر اللہ تعالیٰ ہن تہٕ رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُکُے فٲیدٕ چھُ نکاحس منٛز چھُ سکوٗن، کیازِ اللہ تعالیٰ ہن فرموو پانے، "هو الذی خلقکم من نفس واحدہ وجعل منها زوجها لیسکن الیہا"۔ بیٚیِس آیتس منٛز فرموو "لیسکن الیہا"، تاکہِ تُہۍ کٔرِو اتھ منٛز سکوٗن حٲصِل۔ کیازِ فرموو رسول اکرم صلی اللہ علیہ وسلم، مےٚ چھِ تۄہہِ ییٚمہِ دُنیا منٛز ترٛےٚ چیٖز ٹٲٹھۍ، یعنی دُنیا کوٚر نہٕ منسوٗب رسول صلی اللہ علیہ وسلم پانس کُن کینٛہہ، مگر ترٛےٚ چیٖز چھِ مےٚ ییٚمہِ دُنیا منٛز ٹٲٹھۍ۔ گۄڈٕنیُک چیٖز گوٚو خوشبوٗ، یعنی عطر، مُشُک۔ دوٚیِم چیٖز گوٚو خاندارنہِ، نیک گرٕ واجِنۍ۔ اور ترٛیٚیِم چیٖز گوٚو نٮ۪ماز، یعنی میانہِ چشمانِ مُبارکن ہٕنٛز ٹھنڈک تہِ چھو نٮ۪مازِ اندر۔ اور أمِس نکاحس اندر چھُ نسلِ انسانیتُک بقا آسان۔ کیازِ فرموو رسول اکرم صلی اللہ علیہ وسلم، "تزوجوا الودود الولود فانی مکاثر بکم الامم"، یعنی بہٕ کرٕ قیامت دۄہ تِمن خاندارٮ۪ن سۭتۍ کٔرِو نکاح یِم زیادٕ بچہِ زٮ۪وَن واجنہِ آسن، کیازِ بہٕ کرٕ قیامت دۄہ فخر پننِس اُمتس زیادٕ آسنس پٮ۪ٹھ۔ یعنی ییٚلہِ اُمت آسہِ بوٚڑ، بہٕ کرٕ فخر باقٕے اُمتو نسبت کہِ میٲنۍ اُمت چھِ واریاہ بٔڑ، اس لیے کٔرِو تِمن خاندارٮ۪ن سۭتۍ نکاح یِم زیادٕ بچہِ زٮ۪وَن واجنہِ آسن۔ اور امہِ خاندرٕ سۭتۍ کیٛاہ چھُ بیٛاکھ فٲیدٕ؟ امہِ سۭتۍ چھِ نظرِ ہٕنٛز حفاظت گژھان، کیازِ اللہ تعالیٰ چھُ امہِ پتہٕ یِمن دۄن بٲژن کران پاک دامنی ہٕنٛز زندگی عطا۔ کیازِ فرموو رسول اکرم صلی اللہ علیہ وسلم، "یا معشر الشباب من استطاع الباءة فلیتزوج فانہ اغض للبصر احصن للفرج"، یعنی یہِ چھُ بخاری شریف حدیث پاک، فرموو رسول اکرم صلی اللہ علیہ وسلم، اے نوجوانو، یُس تۄہہِ منٛز استطاعت آسہِ تھاوان خاندر کرنُک، خاندر کرنُک استطاعت کیٛاہ چھُ؟ اکھ آسہِ جسمٲنی طاقت تہِ، جسمٲنی تہِ آسہِ ٹھیٖک ٹھاک، بیٚیہِ آسٮ۪س مال، مال کیٛاہ آسٮ۪س؟ سُہ ہیٚکہِ اکھ مہر، سُہ ہیٚکہِ مہر دِتھ۔ گوٚو مہر چھُ ضروٗری یتھ نکاحس اندر، سُہ مہر گژھِ کم کھۄتہٕ کم تہِ۔ کیازِ رسول اکرم صلی اللہ علیہ وسلم فرموو، اگر مہر آسہِ، ییٚمِس طاقت آسہِ، اُحدُک پہاڑ اگر سۄن آسٮ۪س، سُہ تہِ ہیٚکہِ مہر دِتھ، مگر مہر کوٚر پانہٕ مقرر رسول اکرم صلی اللہ علیہ وسلم أکِس صحابیس، یُس صحابی آیاو کتھ جمٲژ منٛز، ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم اوس، اکھ خاتوٗن گٔے کھڑا، دوٚپُن، یا رسول اللہ، بہٕ کرٕ ہا تۄہہِ سۭتۍ نکاح۔ مگر رسول اللہ صلی اللہ علیہ وسلم تمہِ ساتہٕ نکاحٕچ ضروٗرت کینٛہہ۔ رسول اکرم صلی اللہ علیہ وسلم تھوو سرِ مبارک بۄن کُن، اتٮ۪ن فرمووُن صحابین، تۄہہِ منٛز چھا کٲنٛسہِ نکاحٕچ ضروٗرت؟ اکھ صحابی گوٚو کھڑا، مےٚ حظ چھِ نکاحٕچ ضروٗرت، مگر دوٚپنس، ول ہا مۄہر خٲطرٕ کینٛہہ، اگر مہر چھُے کینٛہہ۔ دوٚپُن، مےٚ نہ حظ کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ اور رسول اللہ صلی اللہ علیہ وسلم واپس جواب دِوان، شِشتٕرٕ وٲج تہِ چھے نہ۔ تٔمۍ دِژ گرِ نظر، دوٚپنس، شِشتٕرٕ واجہِ ہُنٛد طاقت تہِ نہ حظ چھُم نہٕ کِہیٖنۍ۔ پتہٕ دوٚپُس، ییٚمہِ ساتہٕ یہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز، رسول اللہ صلی اللہ علیہ وسلم دوٚپُس، کینٛہہ نتہٕ کینٛہہ گژھِ مہر آسُن۔ یہِ ہسا بِچار، یہِ گٔیاو اتہِ دِل شِکست ہیوٗ، گٔیاو امہِ محفلہِ منٛز واپس۔ مگر رسول اکرم صلی اللہ علیہ وسلم کوٚرُس بیٚیہِ آلو، دوٚپنس، یوٗرۍ وَل، واپس یہِ۔ ییٚلہِ یہِ واپس آو، دوٚپنس، نیر، سوٗرٕ چھُیا کیٛاہ یاد؟ أمۍ دوٚپ، اہن حظ، مےٚ چھُ سوٗرٕ یاد۔ دوٚپنس، تَلہ بوزناو۔ أمۍ لٲگۍ سوٗرٕ جلدی جلدی بوزناوٕنۍ، باقٕے سوٗرہ مُبارک۔ ییٚمہِ ساتہٕ یِم سوٗرٕ بوزنٲوِن، اتے فرمونس، یِمے سوٗرٕ کر پننہِ خاندارنہِ یاد، یِہوٚے چھُے کران مہر مُقرر ژےٚ رسول اکرم صلی اللہ علیہ وسلم۔ یعنی نکاحس منٛز چھِ نسلِ انسانیتٕچ بقا، نکاح سۭتۍ چھِ امہِ نظرِ ہٕنٛز حفاظت گژھان اور یِمن چھُ پاک دامنی ہٕنٛز زندگی کران عطا رب العالمین۔ اور امہِ پتہٕ رسول اکرم صلی اللہ علیہ وسلم تہِ فرماوان یی کہِ تُہۍ کٔرِو خاندر، تمہِ سۭتۍ گژھِ تُہنٛزن نظرن ہٕنٛز حفاظت۔ اور خاندر کٔرِتھ گژھِ انسانن نظرن ہٕنٛز حفاظت گژھان۔ انسان چھُ گۄناہ گار، گۄناہ چھِ گژھان وقتہٕ وقتہٕ، قدمہٕ قدمہٕ چھُ گۄناہ گژھان، مگر نکاح ییٚلہِ کران چھُ، گۄڈٕنیتھ چیٖز حدیث پاکس منٛز فرمو مےٚ، أمۍ سُنٛد نصف ایمان چھُ مُکمل گژھان۔ نصف خٲطرٕ پزِ أمِس کھوژُن، نصف چھُ پتہٕ خاندر کٔرِتھ أمِس، یعنی أمِس چھِ نظرِ حفاظت کرٕنۍ، أمِس چھِ خاندارنہِ ہٕنٛدۍ یِم معاملات چھِ، تِم چھِ اصل پٲٹھۍ پکناوُن، أمِس چھُ پانہٕ ٹھیٖک پٲٹھۍ پکُن۔ کیٛاہ؟ اور ییٚمِس نہٕ نکاحُک طاقت آسہِ، یہِ فرمو رسول اللہ بیٚیہِ اتھ حدیث پاکس، "ومن لم یستطع فعلیہ بالصوم"، ییٚمِس نہٕ وۄنۍ نکاحُک طاقت آسہِ کینٛہہ، سُہ تھٲیزیو تیٚلہِ روزٕ۔ اور نکاح کرنس منٛز اصل مقصد چھُ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز، اللہ تعالیٰ سٕنٛز فرمان بردٲری، یُس مےٚ گۄڈٕنِکسٕے آغاز منٛز فرمو حدیث مبارک، رسول اکرم صلی اللہ علیہ وسلم فرمو، "النکاح من سنتی، من رغب عن سنتی فلیس منی"، یعنی نکاح چھُ میون سنت، ییٚمۍ یہِ ترک کوٚر، ییٚمۍ یہِ ترٛوو، سُہ چھُنہٕ میون اُمتی کینٛہہ۔ کامیاب زندگی، یِمن بٲژن دۄن ہٕنٛز زندگی ہٕنٛدِ خٲطرٕ چھِ بہتریٖن اصوٗل کینٛہہ، یُس أسۍ وٕنکیٚس یتھ خطبہ نکاح کِس آغازس منٛزٕے چھِ ونان، یعنی یہِ کٔرِو مہدٕچ پابندی، یُس اَسہِ دوٚیمِس آیتس منٛزٕے پوٚر، "قولوا قولا سدیدا یصلح لکم اعمالکم ویغفر لکم ذنوبکم"، یعنی کتھ کٔرِو سیوٚد تہٕ صاف۔ یہِ وٕنکیٚس ؤنِتھ، یہِ گژھِ انسان پگاہ تہِ آسُن، یہِ گژھِ انسان پگاہ تہِ آسُن، یہِ زیٚوِ وۄنۍ تی گژھِ دِل آسُن، یہِ نہٕ کینٛہہ دِل اکھ تہٕ زبان بیٛاکھ۔ اس لیے یتھ مہدس کٔرِو پاسدٲری، یُس مہد تُہۍ وٕنکیٚس بٲژ زٕ کران چھِو، یُس مہد تُہۍ وٕنکیٚس کران چھِو، ییٚمہِ سٕنٛدِ ناوٕ سۭتۍ، یعنی اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ چھِو تُہۍ أکِس اکھ پٮ۪ٹھ حلال سپدان۔ اتھ کٔرۍزیو پگاہ اتھ مہدس پاسدٲری۔ یعنی حجۃ الوداع کِس موقعس پٮ۪ٹھ فرمو رسول اکرم صلی اللہ علیہ وسلم، مسلم شریفُک حدیث پاک، یعنی پننٮ۪ن خاندارنٮ۪ن متعلق کھوٗژزیو اللہ تعالیٰ ہس۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، کیازِ یِمن پٮ۪ٹھ ٲسۍزیو نہٕ ظُلم زیادتی کران کینٛہہ، کیازِ فرمو رسول اکرم صلی اللہ علیہ وسلم، "خیرکم لأہلہ"، تۄہہِ منٛز چھُ بہتریٖن مرد کُس؟ یُس نہٕ سوٗٹ لٲگِتھ نیرِ نہٕ کینٛہہ، ییٚمِس خاندارِنۍ دی گوٲہی، یہِ چھُ مےٚ سۭتۍ ٹھیٖک، سُے چھُ ٹھیٖک مرد۔ باقٕے چھِ، اگر گرِ نیٚبرِم سٲری وَنن یہِ چھُ ٹھیٖک، مگر خاندارنہِ آسہِ تہِ وَنان، خاندارِنۍ دَپہِ یہِ چھُنہٕ ٹھیٖک کینٛہہ، سُہ چھُو نہٕ ٹھیٖک۔ کیازِ فرمو رسول اکرم صلی اللہ علیہ وسلم، بہتر مرد چھُ سُہ مرد یُس پننِس اہل و عیالس سۭتۍ ٹھیٖک آسہِ۔ خیرکم لأہلہ، یُس اہل و عیالس سۭتۍ، اہل و عیال منٛز چھِ ساروی کھۄتہٕ نزدیٖک، سۄ گٔے پنٕنۍ خاندارِنۍ۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ اَمِچ بہتریٖن مثال۔ حضرت عائشہ ییٚمہِ ساتہٕ اوٹ ٲس مانٛڈان آسان، رسول اکرم صلی اللہ علیہ وسلم اوس تٔمِس تَتھ اوٹ مانٛڈنس سادن۔ اور ژۄچہِ اوس پانے رسول اکرم صلی اللہ علیہ وسلم پننیو دستِ مبارکو سۭتۍ کران، کیازِ حضرت عائشہ ٲس لۄکچہِ عمرِ منٛز آمٕژ نکاحس اندر رسول اکرم صلی اللہ علیہ وسلمس۔ تٔمِس ٲس مۄختن نِندٕر پٮ۪وان دانس تل، اور رسول اکرم صلی اللہ علیہ وسلم اوس اورٕ یِوان۔ وقتس ٲس نہٕ آسان ژوٚٹ تیار کینٛہہ، مگر رسول اکرم صلی اللہ علیہ وسلم اوس نہٕ تٔمِس بیدار کران کینٛہہ۔ رسول اکرم صلی اللہ علیہ وسلم پانہٕ اوٹ مانٛڈان اور تِم ژۄچہِ اوس پانے بناوان، تٔمِس اوس نہٕ تکلیف دِوان کینٛہہ، کیازِ اَسہِ چھُ مونمُت تہٕ زونمُت سون رہبر تہٕ رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چاہے غم آسہِ، چاہے شٲدۍ آسہِ، تَمہِ ساتہٕ چھُ اَسہِ رہبر تہٕ رہنما۔ أسۍ چھِ ہمیشہِ دِوان دعویٰ رہبر و رہنما نبی زانُن۔ تی وَنان در قرآن خدا پانے، یہِ چھِ أسۍ زبٲنۍ وَنان، مگر پَتہٕ چھِنہٕ کران کینٛہہ۔ اور اَمہِ پَتہٕ چھُ خاندارنہِ خاندارَس درمیان یِمَن گژھِ محبت آسُن پانہٕ ؤنۍ۔ اللہ تعالیٰ ترٛٲوِن یِمَن دۄن درمیان تہِ پانہٕ ؤنۍ محبت۔ اَمِچ بہتریٖن مثال تہِ چھِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز زندگی۔ یعنی ییٚمہِ ساتہٕ حالت حیضس منٛز ٲس حضرت عائشہ رضی اللہ تعالیٰ عنہا، ییٚتہِ ووٚنُکھ کہِ اگر خاندارنہِ ژھوٚٹ کھوٚت، نکاحس پیوٚوُے فسخ، نکاح مۄکلیووُے۔ مگر حضرت عائشہ رضی اللہ عنہا حیض، حالت حیض، رٮ۪تُک تکلیف اوس آسان حضرت عائشہ رضی اللہ تعالیٰ عنہا، اور سۄ ٲس ناٹہٕ پھوٚل ژاپان، اگر نَے دٔنٛدۍ یی ہا، تٔتھۍ اوس پنٕنۍ دہان مبارک لاگان رسول اکرم صلی اللہ علیہ وسلم۔ یہِ گٔے بہترین مثال محبتٕچ، اور امہِ بہترین مثال چھِ واریاہ۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز پوٗرٕ زندگی چھِ اَتھ سۭتۍ بٔرِتھ۔ اور ییٚمہِ ساتہٕ حضرت عائشہ رضی اللہ تعالیٰ عنہا ٲس دورِ ہٕنٛز مثال بیٛاکھ، پننِس آنٛگنس منٛز ٲسۍ دور کران، دپان ٲسۍ، عائشہ وَل تُلو دور۔ ییٚمہِ ساتہٕ دور ٲسۍ تُلان، رسول اکرم صلی اللہ علیہ وسلم اوس عائشہ ہس برونٛہہ گژھان، پتہٕ اوس ترٛاوان رویہِ مبارکس کُن نظر، اتہِ اوس وٕچھان أمۍ سُنٛد رویہِ مبارک تھوڑا گیٖن ہِش کھسان۔ أمِس اوس پننِس دِلس منٛز دپان، گٔیَس پتھ۔ رسول اکرم صلی اللہ علیہ وسلم اوس دپان، وَل بیٚیہِ تُلو دور۔ بیٚیہِ ٲسۍ تُلان دور، رسول اکرم صلی اللہ علیہ وسلم پنٕنۍ قدم مبارک لوٚت لوٚت تھاوان۔ حضرت عائشہ ٲس برونٛہہ گژھان، سۄ ٲس خۄش گژھان۔ یعنی امیُک مطلب درٛاو، پننہِ خاندارنہِ خۄش تھاوُن چھُ سنتِ رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ أکِس بیٚیہِ سٕنٛدۍ، أکِس اکھ سٕنٛدۍ دُکھ دردٕکۍ، دود آسہِ خاندارس، خاندارنہِ آسہِ دود، یِم چھِ أکِس اکھ سٕنٛدۍ سٲتھی تہٕ غمخوار آسان۔ امِچ مثال تہِ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، ییٚمہِ ساتہٕ مسلم کتاب الوحی کران بیان، ییٚمہِ ساتہٕ گۄڈٕنِچ وحی آیہِ رسول اکرم صلی اللہ علیہ وسلم، اقرأ باسم ربک الذی خلق، قرآن شریفُک گۄڈٕنیُک آیہِ مبارک ییٚمہِ ساتہٕ غارِ حراہس منٛز ووت، اقرأ باسم ربک الذی خلق، رسول اکرم صلی اللہ علیہ وسلم بامبریو تَمہِ ساتہٕ۔ سُہ آو گرٕ، ییٚمہِ ساتہٕ گرٕ آو، اَتہِ ووٚنُن حضرت خدیجہ رضی اللہ تعالیٰ عنہا، دوٚپنَس، مےٚ ترٛاو کمل، کمل ترٛاو مےٚ پٮ۪ٹھٕ، کیٛازِ مےٚ چھُ باسان آز ڈر، مےٚ چھُ باسان خوف، مےٚ چھُ پننہِ جانُک خوف باسان۔ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا اَمہِ ساتہٕ دِوان أمِس دِلاس، یعنی خاندارٮ۪ن چھِ دِلاس دِوان، اگر کُنہِ ساتہٕ غم شٲدۍ آسہِ، تَمہِ ساتہٕ چھِ خاندارٮ۪ن دِوان دِلاس، أمِس خاندارس چھِ سٲتھی آسان، اور خاندارنہِ آسہِ تکلیف، خاندار چھُس دِلاس دِوان۔ یہِ چھُ أمِس دِلاس دِوان، ژےٚ کَرِ نہٕ اللہ تعالیٰ ضایع، کیٛازِ ژٕ چھُکھ یتیٖمَن ہُنٛد پاسدار، ژٕ چھُکھ امیٖن، ژٕ چھُکھ صادق، ژےٚ کَرِ نہٕ سُہ۔ اور کمل چھَس ترٛاوان، دَپان چھُس، ژےٚ کَرِ نہٕ اللہ تعالیٰ ضایع کینٛہہ، ژٕ نِمَکھ پنٛنِس پِترِس بٲیِس نِش، تٔمِس چھِ اَمِچ پتہ کینٛہہ، ژےٚ چھُے آمُت سُے مانوٗس فرشتہٕ یُس آمُت اوس گۄڈٕنِکِس نبی نبینا علیہ الصلوۃ و حضرت عیسیٰ نبینا علیہ الصلوۃ والسلامس نِش تہِ سُے چھُ آمُت، ژےٚ کَرِ نہٕ اللہ تعالیٰ ضایع کینٛہہ۔ اور یِم خاندارٮ۪ن تہٕ خاندارس درمیان، یِمن چھِ واریاہ حقوٗق، یِم گژھن نہٕ أکِس اکھ سٕنٛدۍ راز فاش کرن وٲلۍ آسٕنۍ۔ بدترین مرد فرمو رسول اکرم صلی اللہ علیہ وسلم، سُہ مرد یُس خاندارنہِ ہٕنٛدۍ رٲژ ہٕنٛدۍ ٲب زندگی تھایہِ صُبحن سڑکہِ پٮ۪ٹھ، یعنی راتھ کیُتھ آسہِ زندگی یُس بسر کرِ پننہِ خاندارنہِ سۭتۍ، پتہٕ آسہِ صُبحن ونان، آز کیٛاہ کوٚر اَسہِ؟ تِتھۍ تہِ چھِ أڑۍ مرد۔ بدترین مرد کوٚر بیان یہِ رسول اکرم صلی اللہ علیہ وسلم۔ خاندارنہِ چھِ خاندار سٕنٛدۍ حقوٗق اور خاندارس تہِ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق۔ وقت چھُ آسان واریاہ کم، اس لیے چھُ پٮ۪وان جلدی جلدی یِم کتھ وننہِ۔ خاندارس چھِ خاندارنہِ ہُنٛد حقوٗق، خاندارس چھِ خاندارنہِ ہٕنٛدۍ حقوٗق، یعنی خاوندٕ سٕنٛز خدمت کرٕنۍ چھِ خاندارنہِ ہُنٛد حق۔ اگر رسول اکرم صلی اللہ علیہ وسلم فرماوان کہ اگر سجدُک اجازت آسہِ اللہ تعالیٰ ہس ورٲے، مگر چھُنہٕ کٲنٛسے کرُن سجدٕ، تیٚلہِ آسہِ خاندارنہِ کرُن کٔمِس؟ خاندارس۔ یہِ گوٚژھ أمِس سجدٕ کرٕنۍ، خاوندٕ سٕنٛدۍ فرمان بردٲری، خاوندٕ سٕنٛز حُکم عدولی نہٕ کرٕنۍ کینٛہہ۔ یہِ خاوند وَنہِ کہِ یہِ چھُ کرُن، گرِ نٮ۪بر تہِ ہیٚکہِ نہٕ خاندار سٕنٛز اجازت ورٲے خاندارِنۍ نیٖرِتھ کینٛہہ۔ اور یہِ تہِ کینٛہہ نفلی روزٕ تہِ ہیٚکہِ نہٕ خاندارِنۍ پننِس خاندار سٕنٛز اجازت ورٲے تھٲیِتھ۔ اگر نہٕ سُہ اجازت کینٛہہ چھُنہٕ ضروٗرت، صرف چھُ فرض عبادت۔ ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد حُکم آسہِ، تَمہِ ساتہٕ چھُنہٕ خاندار سُنٛد حُکم تَتھ مُقدم، تَمہِ ساتہٕ چھُ اللہ تعالیٰ سُنٛدُے حُکم۔ مگر ییٚمہِ ساتہٕ نفل کانٛہہ عبادت آسہِ، سۄ تہِ ہیٚکہِ نہٕ سۄ کٔرِتھ خاندار سٕنٛدِ اجازتہٕ ورٲے کِہیٖنۍ۔ اور خاندارس چھِ خاندارنہِ ہٕنٛدۍ حقوٗق۔ گۄڈٕنیُکُے حق چھُ، یہِ کرِ حق مہر ادا، یُس یہِ مہر کرِ، یہِ کرِ اَمے ساتہٕ ادا۔ اور نان نفقہ، یہِ پانس کھیٚیہِ، یہِ چھَس خاندارنہِ کھیٛاوٕنۍ۔ یہِ پانس لاگہِ، یہِ چھَس، پانہٕ لاگہِ 10,000 سوٗٹ، خاندارنہِ آسٮ۪س ژھیٚنمٕتۍ پَلو لٲگِتھ۔ یہِ چھُنہٕ بیان کوٚرمُت رسول اکرم صلی اللہ علیہ وسلم۔ اس لیے یہِ خاندار پانس کھیٚیہِ، تہِ چھُس خاندارنہِ کھیٛاوُن۔ یہِ پانس لاگہِ اگر اکھ سوٗٹ، چھُ أمِس خاندارنہِ دیُن بیٛاکھ سوٗٹ۔ یعنی اگر یہِ پانس لاگہِ ژھیٚنمٕتۍ پَلو، خاندارنہِ تہِ لٲگۍ تِم ژھیٚنمٕتۍ پَلو۔ پانہٕ نیرِ ٹِٹ ٹِٹ سان نٮ۪بر اور خاندارنہِ آسہِ گرِ فاقے، خاندارنہِ آسہِ ژھیٚنمٕتۍ پَلو لٲگِتھ۔ یہِ کوٚر نہٕ بیان رسول اکرم صلی اللہ علیہ وسلم۔ کیازِ فرمو، ان تطعمها اذا طعمت، ییٚلہِ ژٕ پانہٕ کھٮ۪کھ، أمِس تہِ کھیٛاونٲوزِ، وتکسوها اذا اکتسیت، ییٚلہِ پانس آسٮ۪کھ لاگان کینٛہہ، یہِ تہِ ٲسۍزٮ۪ن لاگناوان پَلو، ولا تضرب الوجوہ، بیٚیہِ ٲسۍزٮ۪ن لایان بٕتھِس کینٛہہ۔ أمِس ٲسۍ اصل اندازس منٛز أمِس سۭتۍ بوٗٹھ باش کران، أمِس ٲسۍ اصل پٲٹھۍ پیش یِوان، أمِس ٲسۍ اصل پٲٹھۍ۔ کُنہِ ساتہٕ چھُ آسان وقتی طور أمِس، یہِ چھِ آسان اَکہِ گرٕ منٛز درٛامٕژ، بیٚیِس گرس منٛز گٔمٕژ، أمِس چھِ آسان ییٚتہِ بدل حالات، ہُتہِ چھِ آسان بدل حالات، أمِس گژھن گۄڈٕنِکٮ۪ن دۄہن غلطی تہِ، أمِس ہیٚکہِ بتہٕ تہِ دٔزِتھ، أمِس گژھِ بدل کانٛہہ کٲم تہِ، أمِس گژھِ سِنِس نوٗن، اَسہِ چھِ زیادٕ لڑایہِ آسان ییٚتھۍ پٮ۪ٹھ، سِنِس کیٛازِ نوٗن کم تہٕ زیادٕ۔ سانہِ گرن منٛز چھِ یِمے لڑایہِ آسان، یتھ کیازِ زیادٕ نوٗن، یتھ کیازِ کم تیٖل۔ گوٚو، یِم چیٖز گژھن نہٕ پگاہ گژھٕنۍ کینٛہہ۔ یہِ چھِ أسۍ وٕنکیٚس یتھ خۄطبہ نکاحکِس منٛز اور لاسٹ کِس ٲخری آیتس منٛز اللہ تعالیٰ یِہوٚے فرماوان، "قولوا قولا سدیدا"۔ یۄس ییٚتٮ۪ن کتھ کٔرِو، سۄ کٔرۍزیو سیوٚد تہٕ صاف۔ کیازِ؟ "یصلح لکم اعمالکم"، تُہنٛدٮ۪ن عملن تہِ کرِ صاف اللہ تعالیٰ، "یصلح لکم اعمالکم ویغفر"، تۄہہِ کٔرِو سیٚدھٲے عطا، "ویغفر لکم ذنوبکم"، تُہنٛدِ گۄنہن کرِ مغفرت۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ کرِ سانٮ۪ن گۄنہن تہِ مغفرت، اللہ تعالیٰ کرِ سٲنۍ زندگی تہِ آسان، اللہ تعالیٰ بنایہِ سٲنۍ ازدواجی زندگی تہِ رٕژ تہٕ بہتر، اللہ تعالیٰ کرِ سٲنۍ ہم تہٕ غم دوٗر، اللہ تعالیٰ کرِ سون غم تہٕ پریشٲنی دوٗر، اللہ تعالیٰ کرِ یتھ رشتس کامیاب، اللہ تعالیٰ کرِ یِمن دۄن درمیان محبت تہٕ الفت پانہٕ ؤنۍ، اللہ تعالیٰ کرِ دۄہ کھۄتہٕ دۄہ یتھ رشتس مضبوٗطی عطا، اللہ تعالیٰ کرِ یِمن دۄنوٕنی خاندانن درمیان محبت عطا، اللہ تعالیٰ کرِ یِم دۄنوَے خانہٕ آباد، اللہ تعالیٰ کرِ اَسہِ سارنٕے تہِ آباد، اللہ تعالیٰ کرِ سون دیٖن تہِ رُت، سون دُنیا تہِ رُت۔ کیازِ بہتریٖن دُعا چھُ، "ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار، عذاب القبر وعذاب یوم القیامة، واحشرنا مع المتقین والابرار۔" السلام علیکم ورحمۃ اللہ۔